فرمان امام زین العابدین دیُتُن جواب، یہِ دی ہے جواب، تامَتھ گوٚو، کٔر مؤذنن اذان۔ کتہِ؟ مسجدِ اندر اذان آیہِ پرنہٕ، اشہد ان محمد رسول اللہ۔ دوٚپنس، اے یزید، ژےٚ دیُت نَے جوابٕے مؤذنن۔ ژےٚ کریوتھ مےٚ سوال، ووتا امام حسین، گواہ قتل، گواہ ختم، نعوذ باللہ من ذالک۔ ژےٚ کریوتھ مےٚ سوال، مگر أمۍ مؤذنن دیُت نَے جواب۔ بیٚیہِ چٲنسٕے شہرس اندر، چٲنسٕے دارالخلافتس اندر، یِم ژےٚ چٲنۍ بادشاہت چلان چھِ۔ دوٚپنس، کِتھ پٲٹھۍ دیُتُن جواب؟ دوٚپنس، وَن، چانٮ۪ن جدن ہُنٛد ناو چھا یِوان ہٮ۪نہٕ اَمہِ آیہِ بانگہِ منٛز؟ اَتٮ۪ن تہِ آو حسین سٕنٛدِس نانا سُنٛد ناو ہٮ۪نہٕ، اشہد ان محمد رسول اللہ۔ بس یِہوٚے گٔے شاہس تہٕ حسین، بادشاہس تہٕ حسین، دینس تہٕ حسین، دیٖنے پناہس تہٕ حسین، سردار ندا دست در دست یزید، حقا کہ بنائے لا الہ ہست حسین۔ تہٕ بہرحال میانیو عزیزو، ابو سلمہ کران بیان، فرمان، بہٕ گوس دٲخل اُمہِ سلمہ سٕنٛدِس خدمتس اندر۔ فرمان، مےٚ ہسا وُچھ اَمہِ ساتن اُمہِ سلمہ ودان۔ مےٚ کوٚر سوال، اے اُمتٕچ موج، ژٕ کیازِ ودان؟ واقعہ کربلا چھُ اَمی ساتہٕ گوٚمُت، مگر مدیٖنس منٛز واتہِ ہے نہٕ خبر، وِدِن ڈیز تہِ واتہِ ہے نہٕ خبر کینٛہہ، اَتھ لگہِ ہن رٮ۪تہٕ واد۔ یہِ زمانہٕ ما حظ اوس؟ ییٚتٮ۪ن گژھِ وُنہِ کینٛہہ کتھ تہٕ وِدِن سیکنڈس واتہِ یہِ پوٗرٕ ورلڈس۔ یہِ زمانہٕ ما اوس؟ مگر فرماوان، یہِ شہادت ٲس مشہوٗر کٔرمٕژ نبی رحمتن گۄڈے۔ آز تہِ دِژ اَمِچ خبر مکس تہٕ مدیٖنس منٛز پانہٕ محمد عربی صلی اللہ علیہ وسلم۔ فرموون اُمہِ سلمہ کران بیان، اے ابو سلمہ، بہٕ ٲسٕس وٕنۍ وٕنۍ، مےٚ اوس دُپہر پتہٕ ٲسٕس قیلولس اندر۔ قیلولہ چھِ ونان تتھ آرامس یُس دُپہر پتہٕ آرام چھُ یِوان ترٛاونہٕ، تاکہِ امہِ آرام سۭتۍ گژھِ تہجدس وۄتھُن سہل۔ ٹھیٖک چھا؟ فرموو نبی رحمتُک قیلولہ گژھِ کرُن۔ کیازِ امہِ قیلولہ، یُس تُہۍ دۄہس منٛز یہِ قیلولہ کٔرِو، آرام کٔرِو، امہِ سۭتۍ گژھِ تۄہہِ صُبحس وۄتھُن۔ یہِ چھُ قیلولہس فضیلت، چھُ فٲیدٕ۔ بہرحال، بہٕ ٲسٕس تتھ قیلولس اندر، دُپہر پتہٕ اوس آرام ترٛوومُت۔ فرموو، یانۍ مےٚ آرام ترٛوو، مےٚ کُن توجہ، یانۍ اَسہِ آرام ترٛوو، خوابس اندر سپُد جلوٕ گر محمد عربی صلی اللہ علیہ وسلم۔ مگر میانیو عزیزو، مےٚ کیٛاہ ووٚن؟ مےٚ ووٚن، بروح و جسد اوس آمُت نبی رحمت کربلہٕ کِس میدانس اندر۔ بوٗزِو، کمہِ آیہِ چھِ کران بیان اُمہِ سلمہ رضی اللہ، صلی اللہ علیک یا رسول وسلم علیک یا حبیب، یا حیاتاً نبی حیات چھِ اُمتس باعث نجات چھِ۔ اللہ صلی اللہ بہرحال میانیو عزیزو، فرماوان، مےٚ ہسا اوس دُپہر پتہٕ آرام، آرامس اندر خوابس منٛز سپدُم غنودگی گٔیم طٲری، اتھ آرامس اندر اوٚنُم تشریف جناب محمد عربی صلی اللہ علیہ وسلم۔ فرمان، مگر مےٚ ہسا وٕچھ عجیب حالت، مےٚ ہسا وٕچھ آز، باقٕے دۄہن تہِ اوسن وٕچھان، مگر آز ییٚلہِ مےٚ وٕچھ خوابس اندر کائناتُک نبی، آز وٕچھمس ریشم مبارکس تہِ گرد کھٔژمٕژ، آز وٕچھمس یِمن سارنٕے جامہٕ مبارکن گرد کھٔژمٕژ۔ آز اوس مویہِ انورس تہِ گرد کھٔژمٕژ۔ فرماوان، مےٚ کوٚر ماجہِ بیان، میانہِ ٹاٹھہِ نبی، آز کتھ صوٗرتس منٛز دیُتتھم یہِ دیٖدار؟ آز کتھ حالتس منٛز دیُتتھم یہِ دیٖدار؟ خٲرٕے چھا؟ فرمان، نبی رحمتن فرمونم، اے اُمہِ سلمہ، ژٕ چھکھ آرامس اندر، میون لختِ جگر گوٚوُے کربلاہس اندر شہیٖد۔ سبحان اللہ۔ کیٛاہ مےٚ چھِ معنی، مےٚ چھِ برونٛٹھٕے دِژمٕژ۔ 50 ؤری، 50 ؤری برونٛہہ چھِ معنی مےٚ تہِ مۄٹھ کٔرمٕژ عنایت۔ تَتھ میٚژِ دِ نظر، سۄ آسی خوٗنَس منٛز تبدیٖل گٔمٕژ۔ سۄ میٚژ کَمہِ ساتہٕ ٲس دِژمٕژ؟ امام ترمذیَن کوٚر یہِ درج۔ فرماوان نبی رحمت کرن، اُمہِ سلمہ کرن بیان، فرمون اَکہِ دۄہ فرشتہٕ اکھ، سُہ فرشتہٕ یُس نہٕ وُنہِ زٕہٕنۍ اوس کانٛہہ دُنیاہَس منٛز ووٚتھمُت، یُس نہٕ زٕہٕنۍ اوس دُنیاہَس منٛز ووٚتھمُت، ییٚمۍ نہٕ وُنہِ نبی سُنٛد دیٖدار اوس کوٚرمُت کینٛہہ، اَمی مونٛگ خۄدایَس اِجازت۔ دوٚپنَس، میٛانہِ رۄبا، مےٚ چھُ چٲنِس نبی سُنٛد چرچہٕ بوٗزمُت، مےٚ دِ اِجازت، بہٕ کَرٕ ہا چٲنِس نبی سُنٛد دیٖدار۔ یاد چھُ؟ اَکہِ دۄہ کَتھا گٔمٕژ۔ اَمہِ ساتہٕ اوس امام حسین لۄکُٹ، بچن سۭتۍ گِنٛدان۔ اُمہِ سلمہٕ ہٕنٛدۍ کرن تہِ بیان۔ فرماوان، ییٚلہِ اندر ژاے، ییٚلہِ یِمو تشریٖف اوٚن، سلام گُزورُکھ، مگر مےٚ فرموو نبی رحمتن، فرمونم، اے اُمہِ سلمہ، دروازس پٮ۪ٹھ روز، نیٚبرِمِس دیٖزِ نہٕ اندر اژنہٕ۔ یعنی یہِ ٲس خصوٗصی ڈیلیگیشن، یہِ ٲس خصوٗصی مُلاقات۔ کٔمِس؟ أمِس فرشتس کرُن کٔمِس سۭتۍ؟ جناب محمد۔ فرمان، بہٕ روٗزُس تعینات پننہِ حجرٕ کِس دروازس پٮ۪ٹھ، مگر تامتھ آو سیدنا حسین رضی اللہ تعالیٰ، مگر یہِ ما یی رُکاونہٕ؟ ہا؟ یہِ ما یی رُکاونہٕ؟ فرمان، یہِ آو لۄکُٹ بچہِ، یہِ چھُ تتھ حالتس اندر امہِ ساتہٕ لۄکُٹ بچہِ، ییٚلہِ پکان چھُ، ییٚلہِ یہِ قدم چھُ کڑان، أمۍ سٕنٛدِ پایہِ ناز چھِ لڑکھڑاوان۔ یِم چھِ اورٕ یِتھٕے سٹارٹنگ چھِ، ییٚلہِ بچہِ ہٮ۪وان چھُ پکُن، أمِس چھِ منٛز دب تہِ لگان۔ مطلب، أتھۍ ایجہِ منٛز چھُ انسان۔ فرمان، یہِ آو، ہُتہِ چھِ ڈیلیگیشن چلان، میٖٹِنٛگ چھِ چلان، أمِس آسمٲنی فرشتس تہٕ نبی رحمتس درمیان۔ مگر یہِ آو ییٖتن، یہِ گوٚو میٲنِس نبیَس شانۂ مقدسن پٮ۪ٹھ سوار، صلی اللہ علیہ۔ فرماوان، نبی پاکن تہِ لوگ بوسہٕ کرُن۔ أمۍ تھوٚو فرشتہٕ سُنٛد ملاقات أتی۔ گۄڈٕ دِتِن بوسہٕ امام حسینس رضی اللہ تعالیٰ عنہ۔ کیازِ؟ الحسین منی وانا من الحسین۔ کیازِ نبی رحمتن چھُنا فرمومُت، حسین چھُ میانہِ سۭتۍ، مگر بہٕ چھُس حسین سٕنٛدِ سۭتۍ۔ اکھ تہِ چھُ اکھ سمندر پتہٕ۔ یہِ چھِ حقیٖقت۔ نبی رحمت حسین، حسینس چھُ مقام کٕہٕنۍ سۭتۍ میوٗلمُت، اتھ چھُنہٕ اِنکار۔ مگر آز چھُ نبی فرماوان بیٛاکھ کتھ تہِ، فرماوان، وانا من الحسین، بہٕ تہِ چھُس کٕہٕنۍ سۭتۍ۔ حسینس میوٗل سورُے نبی سٕنٛدِ سۭتۍ، مگر نبی فرماوان، نہ، مےٚ تہِ میوٗل کٕہٕنۍ سۭتۍ۔ یہِ کِژھ کتھا چھِ؟ اتھ چھُ پٔتۍ کِنۍ علمُک سمندر اکھ۔ کُنہِ دۄہ اگر موقعہٕ میلہِ تہٕ اتھ پٮ۪ٹھ کرو عرض۔ بہرحال، یہِ کیٛاہ کتھا ٲس؟ عرض چھُس بہٕ کران یہِ، فرماوان، أمۍ فرشتن کوٚر عرض، اے ٹاٹھہِ محبوب علیہ السلام، مےٚ مۄنگ خدایس اجازت، چانہِ دیٖدارُک اوسُم تمنا، طلب اوسُم، سلام اوسُم گُزارٕنۍ۔ مگر وٕنکٮ۪ن آو حسین، ژےٚ لٲگِتھ أمِس بوسہٕ کرٕنۍ۔ تُہۍ چھِو حظ أمِس سۭتۍ محبت کران؟ دوٚپنَس، ہاں، محبت کران، بلکہِ یُتُے یوت نہٕ کینٛہہ، یُس أمِس سۭتۍ کرِ محبت، تٔمِس سۭتۍ تہِ چھُس کران محبت۔ سبحان اللہ۔ یُس أمِس سۭتۍ کرِ محبت، تٔمِس سۭتۍ تہِ چھُس کران محبت۔ أمۍ فرشتن دیُت دما، دوٚپُن، مگر میانہِ ٹاٹھہِ محبوب علیہ السلام، کیٛاہ مےٚ چھا حظ اجازت کمہِ چیٖزُک؟ مےٚ چھا حظ اجازت کمہِ چیٖزُک؟ گوٚژھ اجازت۔ میانہِ محبوب، مےٚ حظ گوٚژھ اجازت۔ بہٕ ونہٕ ہاے ژےٚ، أمِس کری نا چانہِ اُمت منٛز اکھ گِروٕ قتل، مگر کرٮ۪س کربلہٕ کِس میدانس اندر۔ اگر اجازت دِہم میانہِ محبوب علیہ السلام، بہٕ چھُس بدل کامہِ آمُت، بہٕ چھُس آمُت پنٕنۍ حال گُزارنہٕ چٲنِس خدمتس منٛز میانہِ محبوب علیہ السلام، مگر یوٚت وٲتِتھ اگر مےٚ یہِ اجازت دِکھ، بہٕ اَنَے تَمہِ زٔمیٖنہِ ہٕنٛز میٚژ، سۄ تہِ کَرَے پیش یا رسول اللہ۔ دوٚپنَس، اَدٕ اَن۔ أمۍ ترٛوو، أمِس ما چھُنہٕ گژھُن تور۔ أمۍ بڑوو پَنُن بازو مبارک أتھۍ پٮ۪ٹھَے، میٚژِ مۄٹھَن دِ حظ۔ لگا ٹٲٹھِس نبیَس بلاے، فرشتہٕ تہِ چھِس یَتھ۔ فرشتہٕ تہِ غلام بٔنِتھ۔ فرشتن پٮ۪ٹھ تہِ تاجدٲری کران جناب محمدی، بادشاہت کران جناب محمدی۔ لگا حضرت بادشاہتس۔ اللہ۔ فرمان، امہِ ساتہٕ کتہِ ٲسۍ یِم؟ در خدمت اُمہِ سلمہ۔ اُمہِ سلمہ چھِ حال دروازس پٮ۪ٹھ وٕچھان۔ فرمان، اُمہِ سلمہ سا وننہٕ، اے اُمہِ سلمہ، یہِ تھٲو پننہِ جایہِ۔ واے، عائشہ صدیقس کیازِ آیہِ نہٕ دِنہٕ؟ بدل کٲنٛسہِ زوجے محترمس کیازِ آیہِ نہٕ دِنہٕ؟ أمۍ سٕے کیازِ آیہِ خصوٗصی طور دِنہٕ؟ تِکیازِ غٲب دان نبی چھُ یہِ زانان، تَمہِ ساتہٕ آسہِ نہٕ کٕہٕنۍ زوجے محترمہ دُنیاہس منٛز حیات، تَمہِ ساتہٕ آسہِ اُمہِ سلمہٕے یوت۔ غٲب دان نبی، کُس کر مرِ، کُس کتٮ۪ن مرِ، ماجہِ ہٕنٛدِس شِکمس منٛز کیٛاہ چھُ، روٗد کر پیٚیہِ، قیامت کر یی، یِم چھِ علومِ خمسہ۔ رۄب فرماوان، یِم چھُنہٕ کٕہٕنۍ زانان، مگر یِم چھُ زانان خۄدا تہٕ بیٚیہِ خۄداے سُنٛد۔ ٹایمے آسٮ۪م، یہِ تہِ دِمہٕ ہا ثٲبِت کٔرِتھ، بیٚیہِ بُخاری شریٖف سۭتۍ تہِ۔ بہرحال، کُنہِ ساتہٕ کرو اَتھ پٮ۪ٹھ کَتھ۔ بہرحال، عرض چھُم کَرُن یہِ۔ ٹایم ووت۔ بہرحال، یہِ حدیث کر کمپلیٖٹ، اجازت مہربٲنی کٔرِتھ۔ بس۔ ہاں؟ فرماوُن أمِس سلمہ سا آے أمِس سیوٚد یہِ امانت حوالہٕ کرنہٕ۔ نبی پاک چھُس خوابس اندر وۄنۍ یِوان 50 ؤرۍ۔ اے اُمہِ سلمہ، ژےٚ چھے نا 50 ؤری برونٛہہ آمٕژ یہِ میٚژ حوالہٕ کرنہٕ؟ تتھ میٚژِ کیازِ دِژٕتھ نہٕ نظر؟ حسینے اوس کربلہٕ کِس میدانس کُن درٛامُت۔ ژےٚ اوسُے نا پتہ یہِ یی نہٕ اورٕ واپس، أمِس چھُ اتی شہیٖد گژھُن۔ لہذا تتھ میٚژِ دِ نظر، سۄ آسی خوٗنس منٛز تبدیٖل۔ اے ابو سلمہ، بہٕ چھُس توے ودان، تِکیازِ امہِ شہادتن چھُ بے قرار کوٚرمُت روضے پاکس منٛز محمد رسول اللہ۔ مکس منٛز گٔے شہادت امام حسین مشہوٗر، مگر مشہوٗر کٔمۍ کٔر؟ جناب محمد۔ نتہٕ واتہِ ہا یہِ خبر کر یہِ شیٚچھ، نتہٕ واتہِ ہے تمہِ دۄہ یہِ شیٚچھ، ییٚمہِ دۄہ پتہٕ اہلِ بیت یِم واپس یِم۔ اتہِ مستوٗرات بچے، ییٚلہِ یِم واپس واتہن، تیٚلہِ بوزہا، پتہٕ بوزہا۔ مگر نبی ییٚمہِ ساتہٕ یہِ اکہِ سایڈٕ گوٚو امام حسین شہیٖد، بیٚیہِ سایڈٕ چھِ یہِ خبر مدیٖنہٕ کٮ۪ن لُکن پتہ لگان۔ گٔے اکھ روایت۔ دوٚیِم، یہِ گوٚو مکس منٛز، یہِ گٔے مدیٖنس منٛز، مگر مکس منٛز کِتھ پٲٹھۍ لٔج خبر؟ عبداللہ ابن عباس کران بیان، فرمان، بہٕ تہِ اوسُس اَمی دۄہ دُپہرس آرامس اندر، مگر یہِ اوسُم ذہنس منٛز، حسین گوٚو کربلا، رُکایوم سٮ۪ٹھاہ، کوفٕکۍ چھِ دغا باز، تِمو چھُنہٕ کٲنٛسہِ وفا کوٚرمُت، تِم کتہِ کرنَے وفا؟ مگر حسین علیہ السلامن ووٚن ٲخرس پٮ۪ٹھ اکٕے کتھ، ییٚمہِ ساتہٕ نیرنہٕ وِزِ، ییٚمہِ ساتہٕ مجبوٗر آو کرنہٕ، ژٕ مہٕ گژھ کوفہ، ژٕ مہٕ گژھ کربلا۔ مگر حسین علیہ السلامن ووٚن ٲخرس پٮ۪ٹھ اکٕے کتھ، یُس علامہ ابن کثیرن تہِ درج کوٚر تاریخس اندر۔ دوٚپنس، اے عبداللہ ابن عباس، بہٕ پھیرٕ ہا واپس، بہٕ گژھٕ ہا نہٕ تور کینٛہہ، مگر مےٚ چھُے وُنۍ وُنۍ خوابس منٛز آمُت محمد رسول اللہ۔ یہِ مےٚ تٔمۍ خوابس منٛز ووٚن، مےٚ چھُ تی کرُن، لہذا چون ونُن کرِ نہٕ وۄنۍ کینٛہہ۔ مےٚ چھُ تٔمۍ خوابس منٛز ییٚمِچ نصیحت کٔرمٕژ، مےٚ چھُ تہِ پوٗرٕ۔ تِم ٲسۍ راز۔ ہاں؟ تہٕ بہرحال، مگر مےٚ اوس وۄنۍ ذہنس اندر، تتہِ کیٛاہ معاملہٕ گژھِ حسین علیہ السلامس سۭتۍ؟ بہٕ اوسُس وۄنۍ انتظارسٕے، کیٛاہ خبر واتہِ۔ دپان، امی دۄہ دُپہرس پیوٚو مےٚ تہِ آرام، مےٚ تہِ آو خوابس اندر امی دۄہ جناب محمدی۔ أکسٕے وقتس منٛز ہیٚکہِ کائنات کٮ۪ن لُکن دیٖدار دِتھ محمدی۔ یِہوٚے گوٚو حٲضِر نٲظِر آسُن۔ حٲضِر نٲظِر نہ گوٚو نہٕ یہِ کہِ أسۍ گژھو کُنہِ جایہِ تہٕ اَسہِ چھُ نبی پتہٕ پتہٕ۔ ییٖژاہ بے ادبی نہ چھِنہٕ أسۍ کران۔ حٲضِر نٲظِر معنی گوٚو یہِ کہِ پننِسٕے روضے پاکس منٛز چھُ تشریف تھٲوِتھ کائناتُک نبی، مگر تتٮ۪ن روٗزِتھ چھُ کائناتس مُشاہدٕ کران۔ یِہوٚے عقیٖدٕ گژھِ تھاوُن۔ یہِ چھُ عقیٖدٕ اہل سُنہ والجماعہ۔ یہِ چھُنہٕ عقیٖدٕ کہِ بہٕ گژھٕ کُنہِ جایہِ دفترس منٛز تہٕ نبی چھُ اَتٮ۪ن کھڑا۔ یہِ گوٚو نہٕ عقیٖدے حٲضِر نٲظِر۔ حٲضِر نٲظِر گوٚو یی کہِ پننِسٕے روضے پاکس منٛز چھُ تشریف تھٲوِتھ، تِکیٛازِ سۄے جاے چھِ نبی صٲبس قٲبِل۔ سۄ چھِ پاک جاے۔ سۄے چھُ نبی صٲبنِس شانس قٲبِل بنٲومٕژ خۄدایَن سۄ جاے۔ تٔتی چھُ تشریف تھٲوِتھ کائناتُک نبی، مگر تتٮ۪ن روٗزِتھ چھُ سٲرسٕے کائناتس مُشاہدٕ کران۔ بہرحال، فرماوان، بہٕ چھُس گرس اندر، مےٚ تہِ پیوٚو آرام دُپہرس، مےٚ تہِ دیُت دیٖدار جناب محمد عربی صلی اللہ علیہ وسلم۔ مےٚ تہِ ییٚلہِ خوابس اندر تشریف اوٚن کائناتٕکۍ نبیَن، فرمونم، مےٚ تہِ وُچھ أتھۍ حالتس اندر، لباس تہِ اوس گوٚمُت گرد آلوٗد، ریش مبارک تہِ گرد آلوٗد، مویہِ مقدس تہِ گرد آلوٗد، گرد ٲس کھٔژمٕژ ظٲہِرن۔ فرمان، بہٕ گوس حیران، میانہِ محبوب علیہ السلام، از کتھ حالتس اندر؟ خٲرٕے چھا؟ کیٛاہ ژےٚ چھُے نا معلوٗم؟ حسین گوٚو کربلا، تٔمِس کیٛاہ حال گوٚو تتہِ، ژےٚ چھُے نا معلوٗم؟ نہ حظ میانہِ محبوب، خبر ٲس نہٕ کینٛہہ۔ دوٚپمس، خبر چھےٚ یِہوٚے، سُہ گوٚو شہیٖد۔ یُتُے یوت نہٕ کینٛہہ، فرماوان، مےٚ وُچھ نبی صٲبس دستہِ مبارکس اندر اکھ شیٖشہٕ بوتل اکھ، اتھ منٛز وُچھُم خوٗن، خوٗنہِ مُقدس۔ میانہِ محبوب علیہ السلام، یہِ کیٛاہ؟ فرماوان، یہِ چھُ میٲنِس نواسہٕ حسین سُنٛد خوٗنہِ مُقدس۔ بیٚیہِ چھُ تِمن 270 اہلِ بیتن ہُنٛد، 270 اصحابن ہُنٛد۔ یہِ چھُ 270 اصحابن ہُنٛد خوٗنہِ مُقدس۔ ظٲہِر لوٗکو، یزیدیو دوٚپ، یِمو ژوٚٹ بظٲہِر سرِ مبارک حسین علیہ السلامس، خوٗن پیوٚو زٔمیٖنس پٮ۪ٹھ۔ یہِ وُچھ ژےٚ تہٕ مےٚ، یہِ وُچھ ظٲہِرو، یہِ وُچھ ظٲہِر لُکو۔ مگر میٲنۍ نبیَن چھُ یہِ خوٗن کوٚرمُت جمع أکسٕے بوتلہِ منٛز۔ ژٕ روٗدُکھ ہمیشہِ ظٲہِرسٕے وُچھان، مگر عظمت چھے نہٕ پتہ۔ حسین ییٚلہِ شہیٖد گوٚو، اَمہِ ساتَن کیٛاہ گوٚو؟ عام شہادت چھِ گژھان، عام شہیٖد ییٚلہِ شہیٖد گژھان، تِمن چھُ برونٛہہ کنہِ آسان فرشتہٕ۔ مگر ییٚلہِ حسین گوٚو شہیٖد، اکھ ٲسۍ فرشتہٕ تہِ آلریڈی آمٕتۍ، کیٛازِ شہیٖدس چھُ یہِ مقامٕے۔ مگر دوٚیِم خصوٗصیت ٲسٕس، اَمہِ دۄہ اوس نبی رحمتن پنُن روضے پاک ترٛوومُت أتی۔ تہٕ میدانِ کربلاہس منٛز اوسُن پانے اوٚنمُت تشریف۔ وۄنۍ گٔے اَکٕے خصوٗصیت کمپلیٖٹ۔ یعنی ہُم باقٕے شہادت چھِ گژھان مشہوٗد بالملائکہ، یہِ شہادت گٔے، اَکھ گٔے یہِ مشہوٗد بالملائکہ ٲسۍ تھٕے، دوٚیِم یہِ گٔے مشہوٗد بالنبی۔ یعنی اَتہِ اوس اَمہِ ساتہٕ شٲہِد حٲضِر محمدی۔ اَکھ گوٚو حٲضِر، بیٛاکھ گوٚو بروح و جسد۔ کیٛازِ اُمہِ سلمہ چھِ فرمان، مےٚ ہسا وُچھ اَمہِ دۄہ رویہِ مبارک، یَتھ ریشہِ مبارکس تہِ گرد کھٔژمٕژ۔ گرد کھسہِ تٔمۍ سٕے یُس اَتٮ۪ن۔ تُہۍ چھِو کَتھ فِکرِ تَران؟ یہِ چھُس نہٕ بہٕ وَنان، مےٚ رٔٹۍزیو نہٕ، یہِ رٔٹۍزیون امام ترمذی، ییٚمۍ یہِ رِوایت درٕج کٔر۔ ٹھیٖک چھِ حظ؟ اللہ تعالیٰ تھٲوِن دیٖن مٲنِتھ عمل کرنُک توفیٖق۔ یا اللہ، از کر سانٮ۪ن گۄناہن عفو۔ از کر ییٚمہِ جماعت کٮ۪ن گۄناہن عفو۔ از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، از چھِ منٛگان، یۄس یہِ حاجت تس کر تہِ روا۔ از کر سٲنۍ ظٲہری باطنی حاجت روا۔ یا اللہ، یہِ امام حسین سُنٛد خوٗنہِ مُقدس ژھُن مےٚ وسیلہٕ۔ از یۄس یہِ حاجت تس کر تہِ روا۔ از سٲنۍ جٲیز مقاصد پوٗرٕ۔ یا اللہ، کورِ مالٮ۪ن پردٕ پوشی۔ کورِ مالۍ چھِ یتھ نٲرِتھ پیاران۔ یا اللہ، کورِ مالٮ۪ن بخت بیدار۔ یا اللہ، گوٚبُر مالٮ۪ن پنٕنۍ یٲری، عیال بارن پنٕنۍ یٲری، یا اللہ، مسکیٖنن تہٕ لاچارن پنٕنۍ یٲری، یا اللہ، تنگ دستن کر وسعت دست عطا، یا اللہ، پننہِ قہرٕ نِش نجات، پننہِ غضبہٕ نِش نجات، پننہِ آزمٲیشو نِش نجات، ٲخر زمان کیو فتنو فسادو نِش نجات۔ یا اللہ، یِم یتھ جماعتس اندر بیمار، تِمن شفا، یِم سانٮ۪ن گرن منٛز دربستر بیمار، یا اللہ، یِم دُنیہکیو طبیبو حکیمو دِتمٕتۍ لا علاج قرار، یا اللہ، ژٕ چھُکھ طبیبن ہُنٛد طبیب، ژٕ چھُکھ حکیمن ہُنٛد حکیٖم۔ از تِمن لا علاج بٮ۪مارن شفا۔ یا اللہ، یِم روحٲنی مریض، أسۍ سٲری چھِ روحٲنی مریض، توے چھُنہٕ عبادتس منٛز مزٕ لگان۔ یا اللہ، سانٮ۪ن روحٲنی مرضن شفا، سانٮ۪ن جسمٲنی مرضن شفا۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔